اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بہٕ چھُس معلم نذیر احمد، UPS ترکہٕ پورِ پٮ۪ٹھ آزٕ سٔتمہِ جمٲژ ہٕنٛز کٲشرِ کِتابہِ ہُنٛد سبق نمبر 13، ییٚمیُک عنوان چھُ پلاسٹک۔ اَمہِ سبقُک گۄڈٕنیُک حصہٕ ییٚمہِ ویڈیو کہِ ذٔریعہٕ تۄہہِ تام واتناوُن یژھان۔ ٹاٹھیو گوٚبرو، أزکِس یَتھ سبقَس منٛز کَرو أسۍ پلاسٹک تہٕ اَمِکۍ چیٖز، اَتھ کٕم کٕم چیٖز چھِ بَنان تہٕ اَمِکۍ کیٛاہ فٲیدٕ تہٕ اَمِکۍ نۄقصانات، أتھۍ پٮ۪ٹھ ترٛاوو أسۍ نظر۔ ٹاٹھیو گوٚبرو، پلاسٹکٕکۍ گرٛنٛز روٚس چیٖز چھِ وۄنۍ سانہِ زندگی ہُنٛد حصہٕ بنیمٕتۍ۔ گرٛنٛز روٚس گٔے گوٚبرو بے شُمار، یعنی بے شُمار چیٖز چھِ وٕنکیٚنَس پلاسٹک موجوٗد، یِم أسۍ استعمال کران چھِ یا سانہِ زندگی ہُنٛد حصہٕ بنیمٕتۍ چھِ۔ مثالہِ پٲٹھۍ، صُبحٲے چھِ أسۍ پلاسٹک بۄرشہِ سۭتۍ دَنٛد صاف کران، یعنی نِندرِ ؤتھتٕے ییٚلہِ أسۍ برش چھِ کران، گۄڈٕنٮ۪تھ چھِ أسۍ تُلان پلاسٹک اَتھَس منٛز۔ سرٛان چھِ کران تہٕ آب چھِ رَٹان پلاسٹک بالٹیٖنَن منٛز۔ برش کرنہٕ پتہٕ چھِ أسۍ سرٛان کران، آب کَتھ منٛز چھِ رَٹان؟ پلاسٹک بالٹیٖنَن منٛز۔ أسۍ چھِ ٹرایلیٖنٕکۍ تہٕ نایلانٕکۍ پَلو لاگان۔ ٹاٹھیو گوٚبرو، ٹرایلیٖن تہٕ نایلانٕکۍ پَلو یِم چھِ، یِم تہِ چھِ پلاسٹکٕکۍ حصہٕ، یعنی یِم تہِ چھِ پلاسٹک پٮ۪ٹھَے بَنان۔ سانٮ۪ن سۄلرَن منٛز چھُ پلاسٹک بانو جاے رٔٹمٕژ۔ سۄلرَن گٔے گوٚبرو کِچن، یعنی کِچنَن منٛز چھُ واریاہ بے شُمار پلاسٹک بانہٕ وٕنکیٚنَس آسان۔ أسۍ چھِ کھۄرَن پلاسٹک کھۄرٕ بانہٕ لاگان۔ پلاسٹک کھۄرٕ بانہٕ یعنی پلاسٹک بوٗٹھ تہٕ چپلہِ تہِ چھِ أسۍ کھۄرَن تہِ لاگان۔ یِمَن موٹر کارَن تہٕ بسَن منٛز أسۍ اورٕ یور گژھان چھِ، تِمَن ہٕنٛدۍ واریاہ تان چھِ اَمی پلاسٹکٕکۍ۔ ٹاٹھیو گوٚبرو، أسۍ گاڑِ کھسو، سوموَس کھسو، کارِ کھسو، سکوٗٹرَس کھسو، یِمَن ہٕنٛدۍ گاڑٮ۪ن ہٕنٛدۍ واریاہ تان چھِ کَمِکۍ آمٕتۍ بَناونہٕ؟ پلاسٹکٕکۍ۔ بازرٕ یہِ کینٛژھا أسۍ اَنان چھِ، پلاسٹک ٹھیلَن منٛز چھِ اَنان۔ یعنی ییٚلہِ أسۍ بازرٕ گژھو خریٖدٲری کرنہِ، سبزی اَنوا، مٮ۪وٕ اَنوا، پَلو اَنوا، کانٛہہ تہِ کِریان چیٖز اَنوا، سُہ کَتھ منٛز چھِ أسۍ اَنان؟ پلاسٹک ٹھیلَن منٛز۔ یعنی یِم لِفاف چھِ، یِم تہِ چھِ پلاسٹکُے اَکھ حصہٕ۔ پلاسٹک چھُ رنٛگہٕ رنٛگہٕ کامٮ۪ن منٛز یِوان ورتاونہٕ۔ دَپان واریاہَن رنٛگہٕ رنٛگہٕ، یعنی پرٛٮ۪تھ کامہِ منٛز چھُ لگ بگ یِوان پلاسٹک ورتاونہٕ، پلاسٹک استعمال یِوان کرنہٕ۔ ٹاٹھیو گوٚبرو، پلاسٹکُک مُلہٕ مواد چھُ پٹرولیم تہٕ قدرتی گیس نِش حٲصِل یِوان کرنہٕ۔ یعنی اَمیُک را مٹیٖریل کَمہِ نِش یِوان استعمال کرنہٕ؟ پٹرولیم تہٕ قدرتی گیس نِش۔ پتہٕ چھِ أسۍ اَتھ بناوان پلاسٹک چیٖز۔ یِم چیٖز چھِ قدرتن بنٲومٕتۍ۔ یِم چیٖز چھِ قدرتن بنٲومٕتۍ۔ اما پوٚز، پلاسٹک بنوو اِنسانن۔ ٹاٹھیو گوٚبرو، گیس تہٕ پٹرولیم بنوو اللہ تعالیٰ ہن، پتہٕ اَمہِ نِش بناونہٕ را مٹیٖریل کرنہٕ حٲصِل، تَتھ آو بناونہٕ پلاسٹک۔ خام مالس آو بناونہٕ پلاسٹک، پلاسٹک بنوو اِنسانن۔ پلاسٹکٕکۍ بنیمٕتۍ چیٖز چھِ خۄشوٕنۍ، صاف تہٕ سرٛوگۍ آسان۔ یِم چھِ آسان خۄشوٕنۍ تہِ، صاف تہِ تہٕ سرٛوگۍ تہِ۔ یِم چھِ لۄتہِ وَے تہٕ پایدار تہِ آسان۔ یِم چھِ پایدار تہِ تہٕ لوٚت تہِ آسان۔ یہِ چھُ پوٚز، اِنسان چھُ قدرتی وسیٖلہٕ کام لٲگِتھ تِمہٕ ختم کرنس کُن لوٚگمُت۔ اِنسان چھُ یِم چیٖز ختم کرنس کُن لوٚگمُت، یِم قدرتی وسیٖلہٕ۔ مثالہِ پٲٹھۍ، جنگل، زٔمیٖن تل نیرن وول میٚژِ تیٖل، شیٚستٕر، ترٛام، کۄلہٕ ژِنہِ، پلاسٹک چیٖز، یِم چھِ قۄدرتی وسیٖلہٕ پٮ۪ٹھ دباو کم کران۔ یِم چھِ کران یِمن پٮ۪ٹھ دباو کم۔ اما پوٚز، پلاسٹک چھُ دۄہ کھۄتہٕ دۄہ کُل عالمہٕ خٲطرٕ پریشٲنی پٲدٕ کران۔ ٹاٹھیو گوٚبرو، دپان یوٚدوَے اِنسان واریاہ استعمال چھُ کران پلاسٹکُک، مگر یہِ ہسا چھُ اِنسٲنیت یا کُل عالمہٕ خٲطرٕ واریاہ پریشٲنی وٕنکیٚنَس پٲدٕ کران، تِکیازِ یہِ چھُنہٕ زٔمیٖنَس منٛز گلان، ہۄژان تہٕ میٚژِ سۭتۍ شرٛپان۔ یعنی یہِ چھُنہٕ زٔمیٖنَس منٛز شرٛپان یا ہلان یا ختم گژھان کینٛہہ۔ ٹاٹھیو گوٚبرو، أزکِس یَتھ ویٖڈیوَس منٛز گوٚو یُتُے۔ اِنشاءاللہ پگاہ واتناو بہٕ ییٚمی سبقُک دوٚیِم حصہٕ تۄہہِ تام۔ بِہِو خۄدایَس حوالہٕ، دِیِو اِجازت۔ اللہ حافظ۔